اللہ تعالیٰ ہن یِم تہِ رسول نٲزِل کٔرۍ، تِمن نزول کرنُک وجہ اوس زِ یہِ تِم بُلایَن لُکن توحیٖدس کُن اور تِم تھاین تِمن پتھ شرکہٕ نِش۔ امیُک حوالہٕ چھُ پانے دِوان اللہ تعالیٰ در سورہ انبیاہس منٛز آیت نمبر 25 منٛز۔ اتھ منٛز کیٛاہ چھُ رۄب فرماوان؟ وما ارسلنا من قبلك من رسول الا نوحي اليه انه لا اله الا انا فاعبدون۔ اور اللہ سبحانہ و تعالیٰ ہن کٔرۍ کینٛہہ اسباب بیان، ییٚمہِ کہِ ذٔریعہٕ أسۍ پنُن پان ہٮ۪کو نارِ جہنم نِش بچٲوِتھ۔ اور تمیُک اکھ سبب چھُ یہِ تہِ زِ لا الہ الا اللہٕچ تصدیق کرٕنۍ، لا الہ الا اللہٕچ گوٲہی دِنۍ۔ ییٚلہِ ہسا نوح علیہ الصلوۃ والسلامس مرنُک وقت ووت اور امہِ پتہٕ چھِ یہِ پننِس نیٚچوِس انان بُلٲوِتھ، امہِ پتہٕ چھِ أمِس یہِ کینٛہہ نصیحت کرُن یژھان، مگر اتٮ۪س ووت اسہِ مسلہٕ، ان نبی اللہ نوحا صلی اللہ علیہ وسلم۔ إن الحمد لله نحمده ونستعينه ونستغفره، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلله فلا هادي له، وأشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله. أما بعد، قال الله تعالى وتبارك في كلامه المجيد بعدما أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. وما يؤمن بالله أكثرهم إلا وهم مشركون. وقال النبي صلى الله عليه وسلم: ما من أحد يشهد أن لا إله إلا الله وأن محمدا رسول الله صدقا من قلبه إلا حرم الله على النار، أو كما قال عليه الصلاة والسلام. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدني علما. سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. رب ارحمهما كما ربياني صغيرا. رب ارحمهما كما ربيانا صغيرا. واغفر لنا وارحمنا، أنت مولانا فانصرنا على القوم الكافرين. آمين يا رب العالمين. مسلم ژےٚ ناو تھووُتھ، غٲفِل مُسلمانو۔ مسلم ژےٚ ناو تھووُتھ، غٲفِل مُسلمانو۔ حق نا سُہ روٗد زانٛہہ ژےٚ پانو، غٲفِل مُسلمانو۔ حق نا سُہ روٗد زانٛہہ ژےٚ پانو، غٲفِل مُسلمانو۔ آغاز کٔرٕتھ بے وفٲیی، ذاتس ژےٚ لوگُتھ ثٲنی۔ ما پوٚز ژےٚ زونُتھ پانو، غٲفِل مُسلمانو۔ ما پوٚز ژےٚ زونُتھ پانو، غٲفِل مُسلمانو۔ مسلم ژےٚ ناو تھووُتھ، غٲفِل مُسلمانو۔ سٲری تعریٖف ٲسِن اللہ سبحانہ و تعالیٰ ہس حق، بیٚیہِ ٲسِن درود و سلام، درود و عظمت کائنات کِس رہبر اعظم، مرشد کامل، مرشد اعظم جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ بحیثیت مسلمان، بحیثیت ایمان دار چھُ سون اعلان، چھُ سون ایمان زِ أسۍ چھِ تتھ پیغامس سۭتۍ وابستہٕ کرنہٕ آمٕتۍ، ییٚمہِ پیغامُک وعدٕ دیُت قرآنن اور بشارت بوزنٲے زیرِ پیغمبر جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ اللہ تعالیٰ ہن یِم تہِ رسول نٲزِل کٔرۍ، تِمن نزول کرنُک وجہ اوس زِ یہِ تِم بُلایَن لُکن توحیٖدس کُن اور تِم تھاین تِمن پتھ شرکہٕ نِش۔ امیُک حوالہٕ چھُ پانے دِوان اللہ تعالیٰ در سورہ انبیاہس منٛز آیت نمبر 25 منٛز۔ اتھ منٛز کیٛاہ چھُ رۄب فرماوان؟ وما ارسلنا من قبلك من رسول الا نوحي اليه انه لا اله الا انا فاعبدون۔ یا رسول اللہ صلی اللہ علیہ وسلم، یِم تہِ أسۍ رسول ژےٚ برونٛٹھ نٲزِل کٔرۍ، الا نوحي الیہ، اور تِمن کُن کیٛاہ وحی کٔر اَسہِ نٲزِل؟ انہ لا الہ الا اللہ، بس تِم بُلایَن لُکن اتھ کُن زِ رۄبس رۄبس ورٲے چھُنہٕ کٕہٕنۍ تہِ معبوٗدِ برحق، انا فاعبدون، اور پس تُہۍ روٗزِو رۄب سٕنٛزٕے یوت عبادت کران۔ اور توحیٖد مثال دِمہٕ بہٕ تۄہہِ ییٚمہِ مسجد شریٖف نِش، یتھ مسجد شریٖفس چھِ پانٛژھ پِلر، اور مین پِلر یُس چھُ، سُہ چھُ مٔنٛزِم پِلر، اور سورُے بار چھُ یہِ مٔنٛزِم پِلر رٹان۔ اگر ہُمن ژورن پِلرن منٛز کُنہِ قٕسمٕچ کمزوری یِیہِ لبنہٕ، اور یہِ مٔنٛزِم پِلر چھُنہٕ تِہنٛز سۄ کمزوری دِوان ظٲہِر گژھنہٕ کینٛہہ، مگر اگر اتھ مٔنٛزمِس پِلرس منٛز کمزوری آسہِ، تِم ژور پِلر چھِنہٕ ہٮ۪کان أمۍ سٕنٛز سۄ کمزوری چھُپٲیِتھ کینٛہہ۔ یِہوٚے چھُ توحیٖد۔ یوٗت کال نہٕ أکِس اِنسانس توحیٖد آسہِ، تیوٗت کال ٲسۍتن سُہ نٮ۪ماز پرن وول تہِ، زکوٰۃ دِنہٕ وول تہِ، حج کرن وول تہِ، مگر یوٚتس تام نہٕ سُہ توحیٖد تٔمِس مُکمل آسہِ، توٚتس تام چھَنہٕ کٕہٕنۍ تہِ عمل قابلِ قبوٗل۔ یۄس مےٚ آیت تۄہہِ برونٛٹھ کَنہِ پوٚر، تَمیُک ترجمہٕ چھُ یِتھ پٲٹھۍ، وما يؤمن أكثرهم بالله إلا وهم مشركون۔ یا رسول اللہ صلی اللہ علیہ وسلم، یِمو حظ آسہِ ایمان تہِ اوٚنمُت، مگر اَمہِ باوجوٗد چھِ یِم مُشرِکن منٛز۔ وجہ کیٛاہ چھُ؟ یِمو اِنسانو ایمان اَننہٕ پتہٕ تہِ کِتھ پٲٹھۍ چھِ یِم مُشرِکن منٛز؟ ییٚلہِ بہٕ برونٛٹھ کُن اَمیُک شروٗط کرٕ تۄہہِ ادا، تَمہِ سۭتۍ تَرِ تۄہہِ فِکرِ۔ اور أسۍ چھِ پننِس پانس اہلِ توحیٖد ونان، اور أسۍ چھِ پننِس پانس اہلِ توحیٖد ونان، أسۍ چھِ پننِس پانس اہلِ سُنت والجماعت ونان، أسۍ چھِ پننِس پانس اہلِ حدیث ونان، یِتھ پٲٹھۍ زن تُہۍ علماء کرامن تہِ چھِو بوزان، یِتھ پٲٹھۍ زن شیخ عبدالقادر جیلانی رحمۃ اللہ علیہ پننہِ کتاب الغنیۃ الطالب طریقۃ الحق، یتھ عرفِ عامس منٛز غنیۃ الطالبین ونان، تتھ منٛز کیٛاہ چھُ فرمان؟ وما اسمهم إلا أصحاب الحديث۔ یِم ہسا نبی علیہ الصلوۃ والسلام سٕنٛدۍ پیروکار آسن، یِم ہسا تٔمِس پتہٕ پتہٕ پکن وٲلۍ آسن، تِمن کیٛاہ چھُ ناو؟ اصحاب الحدیث۔ وما اسم لها، اور امہِ ورٲے چھُنہٕ تِمن کٕہٕنۍ تہِ ناو دیُتمُت شیخ عبدالقادر جیلانی رحمۃ اللہ علیہ۔ تۄہہِ ساروٕے آسِوٕ ناو بوٗزمُت عبداللہ ابن ابی، یہِ اوس منافقن ہُنٛد سردار، یہِ اوس رئیس المنافقین، اور یہِ اوس نبی علیہ الصلوۃ والسلام سٕنٛدٮ۪ن صفن منٛز آسان، اور یہِ اوس دپان، یہِ نبی کریم صلی اللہ علیہ وسلم ونِوٕ تہِ مٲنِو۔ اور ییٚلہِ کُنہِ ساتہٕ زکوٰۃ دِنس منٛز ژیر اوس گژھان ابو بکر صدیق رضی اللہ تعالیٰ عنہس، یہِ اوس برونٛٹھ برونٛٹھ زکوٰۃ دِوان۔ گوٚو، یہِ اوس زبانہِ سۭتۍ اقرار کران، مگر دِلہٕ سان اوس نہٕ تصدیق کران کینٛہہ۔ مگر یِم مشرکین مکہ ٲسۍ، تِمن ٲس دِلس منٛز پتہ، یہِ چھُ رسول اللہ صلی اللہ علیہ وسلم۔ تِم ٲسۍ ژوٗرِ ژوٗرِ قرآن بوزان، مگر تِم ٲسۍ نہٕ تصدیق کران زبانہِ سۭتۍ اَمیُک کینٛہہ، تِم ٲسۍ نہٕ اقرار کران زبانہِ سۭتۍ اَمیُک کینٛہہ۔ دَپان ٲسۍ، اگر أسۍ اقرار کرو، سون زِچھر کوٚت گژھِ؟ عبداللہ ابن ابی کیٛاہ اوس کران؟ یہِ اوس زبانہِ سۭتۍ اقرار کران، مگر دِلس منٛز اوس نہٕ تصدیق کران کینٛہہ۔ گوٚو، یُس ایمان چھُ، یُس کلمہ طیبہ چھُ، اَتھ چھِ کینٛہہ شروٗط۔ تِمو چھُ گۄڈٕ اقرار باللسان، چھُ زبانہِ سۭتۍ تہِ اَمیُک اقرار کرُن، وتصدیق بالقلب، اور یہِ چھُ دِلس منٛز تہِ چھِ اَمِچ تصدیق کرٕنۍ، والعمل بالاحوال، اور یہِ پتہٕ چھِ یہِ پننہِ یِم پارٹس آف the body چھِ، یِمو سۭتۍ چھُ یہِ ہٲیِتھ دیُن۔ کانٛہہ شخص آسہِ زبانہِ سۭتۍ تہِ اقرار کران، دِلس منٛز تہِ تصدیق کران، مگر پتہٕ آسہِ نہٕ پننیو پارٹس آف the body, پتہٕ آسہِ نماز پران، پتہٕ آسہِ دعا منٛگان، مگر تِمن منٛز آسہِ شریٖک کران۔ گوٚو، ییٚلہِ اکھ انسان توحیٖد کِس اتھ دٲیرس منٛز ژاو، امہِ پتہٕ چھِ أمِس پٮ۪ٹھ حق بنان اور سُہ پالہِ یِم کلمہ طیبہٕکۍ شروٗط۔ اور امہِ کلمہ طیبہس کۭژاہ فضیلت چھِ؟ نوح علیہ الصلوۃ والسلام۔ گۄڈٕنیتھ ونہٕ بہٕ تۄہہِ، نوح علیہ الصلوۃ والسلام اوس سُہ پیغمبر، ییٚمۍ پننِس قومس 950 ؤرین دعوت دِژ۔ ییٚلہِ أسۍ کِتاب چھِ پران قصص الانبیاء یا البدایۃ والنہایہ، اور اتھ منٛز چھُ آمُت وننہٕ 72 اوٚن ایمان، أڑۍ چھِ ونان 17 اوٚن ایمان، أڑۍ چھِ ونان 19 اوٚن ایمان۔ اتھ منٛز چھِ واریاہ زیادٕ رِوایت۔ مگر أمۍ کۭتِس کالس دِژ پننِس قومس دعوت؟ أمۍ کۭتِس کالس کوٚر پننِس قومس وعظ و تبلیغ؟ 950 ؤرین کٔر أمۍ پننِس قومس وعظ و تبلیغ دیُتُن، مگر ایمان چھُ اوٚنمُت کٔژَن تام نفرو۔ اور رسول اللہ صلی اللہ علیہ وسلم فرماوان مسند احمدس منٛز، صفحہ نمبر 170، جلد نمبر 2 منٛز، إن نبي الله نوحا صلى الله عليه وسلم لما حضرت وفاته قال لأبيه، ییٚلہِ ہسا نوح علیہ الصلوۃ والسلامس مرنُک وقت ووت اور امہِ پتہٕ چھِ یہِ پننِس نیٚچوِس انان بُلٲیِتھ، امہِ پتہٕ چھِ أمِس یہِ کینٛہہ نصیحت کران یژھان، مگر اتٮ۪س ووت اَسہِ مسلہٕ، إن نبي الله نوحا صلى الله عليه وسلم، اتٮ۪س کوٚر نبی علیہ الصلوۃ والسلامن صلی اللہ علیہ وسلم لفظ استعمال۔ یا أسۍ چھِ بیٚیہِ جایہِ تہِ وٕچھان، صحیح مسلم کتاب الفتن حدیث نمبر 2901، ونزول عيسى ابن مريم صلى الله عليه وسلم۔ تتٮ۪س تہِ چھُ رسول اللہ صلی اللہ علیہ وسلمن باقیو پیغمبرو سۭتۍ تہِ کوٚرمُت صلی اللہ علیہ وسلم وٲرڈ استعمال۔ کیٛاہ أسۍ ہٮ۪کوا نبی علیہ الصلوۃ والسلام وٲرڈ باقین پیغمبرن سۭتۍ تہِ استعمال کٔرِتھ؟ آ، بالکل ہٮ۪کو، تِکیٛازِ امہِ حدیث تل چھُ رسول اللہ صلی اللہ علیہ وسلم چھُ اتھ منٛز ونان، إن نبي الله نوحا صلى الله عليه وسلم، اور اتٮ۪تھ چھُ أمۍ کوٚرمُت صلی اللہ علیہ وسلم وٲرڈ استعمال۔ گوٚو، أسۍ تہِ ہٮ۪کو صلی اللہ علیہ وسلم باقین پیغمبرن سۭتۍ تہِ استعمال کٔرِتھ۔ چنانچہ نوح علیہ الصلوۃ والسلامس ییٚلہِ مرنُک وقت چھُ نزدیٖک واتان، امہِ پتہٕ چھُ یہِ پننِس نیٚچوِس انان بُلٲیِتھ، إن نبي الله نوحا صلى الله عليه وسلم لما حضرت وفاته قال لأبيه، ییٚلہِ أمِس مرنُک وقت چھُ نزدیٖک واتان، امہِ پتہٕ چھُ یہِ پننِس نیٚچوِس بُلٲیِتھ انان، امہِ پتہٕ چھُس وعظ و تبلیغ کران۔ کیٛاہ چھُس ونان؟ إني قاصي عليك وصية، دپان چھُ، ژےٚ چھُے دۄن چیٖزن ہُنٛد نصیحت کران پنُن مول۔ اور گۄڈنِچ نصیحت کیٛاہ چھُس کران؟ أمرك بالله لا لا الہ الا اللہ۔ اے میانہِ نیٚچوِ، ژےٚ چھُے مرنہٕ وِزِ تہِ پنُن مول کران نصیحت، یُس یہِ کلمہ طیبہ چھُ، اتھ بٔنۍ زِ تھپھ کرن وول۔ فإن السماوات السبع، اگر ستھ آسمان، والأرض السبع، اور ستھ زمین، لو وضعت كفة الميزان، اگر یِم أکِس پوترِ منٛز تھاوو، أکِس میزانس منٛز تھاوو، وضعت السماوات والأرض في الكفة لرجحت بهن۔ مگر زیادٕ وزن دار کُس لگہِ؟ اگر اکہِ سایڈٕ تھاوو ستھ آسمان تہٕ ستھ زمین اور بیٚیہِ سایڈٕ تھاوو یہِ لا الہ الا اللہ، تُہۍ چھو پَے وزن دار کُس لگہِ؟ وزن دار لگہِ زیادٕ لا الہ الا اللہ۔ ییٖژاہ چھِ اتھ کلمہ طیبہس فضیلت، ییٖژاہ چھِ اتھ کلمہ طیبہس اہمیت، اور یہِ کلمہ طیبہ چھُ آمُت اسہِ دِنہٕ۔ گوٚو أسۍ چھِ امِچ تقاضہٕ پوٗرٕ کرن وٲلۍ، مگر أسۍ چھِنہٕ بنان امیُک تقاضہٕ پوٗرٕ کرن وٲلۍ کینٛہہ۔ تُہۍ چھِو وٕچھان، آز چھِ أسۍ غٲر مسلمس نِش جُکنہٕ خٲطرٕ تیار گژھان۔ سٲنۍ حکمران چھِ غٲر مسلم، وجہ چھُ اکوے زِ أسۍ چھِنہٕ امہِ کلمہ طیبہٕکۍ تقاضہٕ پوٗرٕ کرن وٲلۍ بنان کینٛہہ۔ اور اللہ سبحانہ و تعالیٰ ہن کٔرۍ کینٛہہ اسباب بیان، ییٚمہِ کہِ ذٔریعہٕ أسۍ پنُن پان ہٮ۪کو نارِ جہنم نِش بچٲوِتھ۔ اور تمیُک اکھ سبب چھُ یہِ تہِ زِ لا الہ الا اللہٕچ تصدیق کرٕنۍ، لا الہ الا اللہٕچ گوٲہی دِنۍ۔ بخاری شریفس منٛز چھُ حدیث مبارک، خادم رسول صلی اللہ علیہ وسلم انس بن مالک رضی اللہ تعالیٰ عنہ چھِ روایت کران زِ دۄہا بنیو زِ رسول اللہ صلی اللہ علیہ وسلم کھوٚت، اُمتُک شاہ سوار کھوٚت سوارِ پٮ۪ٹھ۔ اور امہِ پتہٕ کران معاذ رضی اللہ تعالیٰ عنہس حکم، یا معاذ، ژٕ کھس مےٚ سۭتۍ سوارِ۔ اور معاذ رضی اللہ تعالیٰ عنہ کران بیان زِ بہٕ گوٚوُس یوٗت کلوز نبی کریم صلی اللہ علیہ وسلمس سۭتۍ، یُس میون سیٖنہٕ چھُ، سُہ رلیو کمبر مبارک جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ امہِ پتہٕ کوٚر أمۍ آلو، یا معاذ، مےٚ دیُت واپس، مےٚ دیُت جواب، لبیک و سعدیک یا رسول اللہ صلی اللہ علیہ وسلم، حٲضِر حظ چھُ تُہُنٛد پیروکار، حٲضِر حظ چھُ تُہُنٛد غلام یا رسول اللہ صلی اللہ علیہ وسلم۔ نبی کریم صلی اللہ علیہ وسلم کوٚر خاموشی، امہِ پتہٕ کوٚرُکھ بیٚیہِ آلو کینٛہہ وقتہٕ بعد، یا معاذ، مےٚ دۄہرٲے پنٕنۍ بیٚیہِ الفاظ، لبیک و سعدیک یا رسول اللہ صلی اللہ علیہ وسلم۔ محدثین کرام بیان خاموشی کرنُک وجہ اوس یہِ زِ پنُن سورُے توجہ چھُ پانس کُن یژھان کٔمۍ سُنٛد مٲیِل کرُن، معاذ ابن جبل رضی اللہ تعالیٰ عنہ۔ خبر کُس ضروٗری کتھ چھُ ونان وول محمد رسول اللہ صلی اللہ علیہ وسلم۔ امہِ پتہٕ چھُ ترٛیٚیِمہِ لٹہِ بیٚیہِ کران آلو، یا معاذ، مےٚ دۄہرٲے پنٕنۍ بیٚیہِ لفظ، لبیک و سعدیک یا رسول اللہ صلی اللہ علیہ وسلم، حٲضِر حظ چھُ تُہُنٛد پیروکار یا رسول اللہ صلی اللہ علیہ وسلم۔ اور ترٛیٚیِمہِ لٹہِ آلو کٔرِتھ کیٛاہ چھُس ونان؟ ما من احد یشہد ان لا الہ الا اللہ وان محمد رسول اللہ۔ اے معاذ، ییٚمۍ شخصن اخلاص قلبہٕ سان، ییٚمۍ شخصن سچٲیی سان گوٲہی دِژ کمہِ کتھِ ہٕنٛز؟ لا الہ الا اللہ، اللہ تعالیٰ ہس ورٲے چھُنہٕ کٕہٕنۍ تہِ معبوٗدِ برحق، وان محمد رسول اللہ، اور رسول اللہ صلی اللہ علیہ وسلم چھُ اللہ تعالیٰ سُنٛد رسول، صدقا من قلبہ، مگر یہِ دِژٕن اخلاص قلبہٕ سان، یہِ دِژٕن سچٲیی سان گوٲہی، الا حرمہ اللہ علی النار، اور أمِس خٲطرٕ چھُ جہنمُک نار یِوان حرام کرنہٕ۔ اللہ اکبر کبیرا۔ تُہۍ وٕچھِو کۭژاہ فضیلت چھِ ییٚلہِ اکھ انسان کلمہ طیبہس مانن وول آسہِ، ییٚلہِ امیُک شروٗط پوٗرٕ کرن وول آسہِ، اور أمِس خٲطرٕ چھُ بیٛاکھ اکھ انعام تہِ بیان کرنہٕ آمُت، اور یُس قرآن مجیدس منٛز سورۃ الانعام، سورہ نمبر 6، آیت نمبر 42، اتھ منٛز کیٛاہ رب فرمان؟ الذین آمنوا، یِمو لُکو ایمان اوٚن، ولم یلبسوا ایمانہم بظلم، اور پتہٕ لوگُکھ نہٕ اتھ ایمانس سۭتۍ ظلم کینٛہہ، اولئک لہم الامن، اور تِہنٛدے خٲطرٕ چھُ امن، وہم مہتدون، اور تِمے لُکھ چھِ ہدایت پٮ۪ٹھ۔ اور بہٕ کرٕ تۄہہِ سوال، أسۍ نِمو پننہِ وادی کشمیٖرٕچ مثال، کیٛاہ اَسہِ چھا امن نصیٖب؟ کِہیٖنۍ چھُنہٕ امن نصیٖب۔ مگر رۄبے فرمان، الذین آمنوا، یِمو ایمان اوٚن، تِہنٛدِ خٲطرٕ چھُ امن، مگر سۭتۍ فرمان، ولم یلبسوا ایمانہم بظلم، مگر اتھ ایمانس سۭتۍ رلووُکھ نہٕ ظلم کینٛہہ۔ مگر ییٚتہِ چھِ أسۍ وٕچھان زِ اتٮ۪س ییٚلہِ صحابہ کبار رضوان اللہ تعالیٰ اجمعینو یہِ آیت بوٗز، تِم گٔے غمگیٖن، تِمو کٔر نبی علیہ الصلوۃ والسلامس سوال، یا رسول اللہ صلی اللہ علیہ وسلم، سُہ کُس شخص چھُنہٕ ییٚمِس نہٕ کٲنٛسہِ سۭتۍ تیزر چھُ گژھان، ییٚمِس نہٕ کٲنٛسہِ سۭتۍ زیادتی چھُ گژھان، ییٚمِس نہٕ کٲنٛسہِ سۭتۍ ظُلُم چھُ گژھان؟ کیٛاہ سانہِ خٲطرٕ چھُنہٕ حظ امُن نصیٖب یا رسول اللہ صلی اللہ علیہ وسلم؟ اور یِمن چھُ واپس دِوان جواب، اے میانیو یارو، اے صحابہو، بلکہِ یہِ چھُنہٕ سُہ ظُلُم کینٛہہ، بلکہِ یہِ چھُ سُہ ظُلُم یُس لقمان علیہ الصلوۃ والسلامن پننِس نیٚچوِس نصیحت کٔر۔ نصیحت کیٛاہ کٔرنس؟ وَإِذْ قَالَ لُقْمَانُ لِابْنِهِ وَيُعَذِّبُهُ يَا بُنَيَّ لَا تُشْرِكْ بِاللَّهِ إِنَّ الشِّرْكَ لَظُلْمٌ عَظِيمٌ۔ لقمان علیہ الصلوۃ والسلام کران پننِس نیٚچوِس نصیحت۔ نصیحت کیٛاہ چھُس کران؟ اے میانہِ نیٚچوِ، لا تُشرِكْ بِاللَّهِ، ژٕ بٔنۍ زِ نہٕ رۄبس شریٖک کرن وول کینٛہہ، إِنَّ الشِّرْكَ لَظُلْمٌ عَظِيمٌ۔ اور یُس انسان شرک کرن وول چھُ بنان، سُہ چھُ ظُلُم بنان۔ ظُلُم کِتھ پٲٹھۍ چھُ؟ إِنَّهُ مَن يُشْرِكْ بِاللَّهِ فَقَدْ حَرَّمَ اللَّهُ عَلَيْهِ الْجَنَّةَ وَمَأْوَاهُ النَّارُ وَمَا لِلظَّالِمِينَ مِنْ أَنصَارٍ۔ یُس انسان رۄبس شریٖک بنان وول چھُ، تٔمِس خٲطرٕ چھُ یِوان جنت حرام کرنہٕ، وَمَأْوَاهُ النَّارُ، اور سُہ چھُ یِوان نارس منٛز دٲخل کرنہٕ، وَمَا لِلظَّالِمِينَ مِنْ أَنصَارٍ، اور ظٲلمن ہُنٛد چھُنہٕ کٕہٕنۍ تہِ مددگار۔ تۄہہِ بوٗزوٕ کوٗتاہ چھِ أسۍ توحیٖدٕچ، اَسہِ چھِ توحیٖدٕکۍ شروٗط پوٗرٕ کرن وول تہِ بنُن، أسۍ چھِ اَمیُک تقاضہٕ پوٗرٕ کرن وول تہِ بنُن۔ ییٚلہِ اکھ انسان توحیدٕکۍ شروٗط، توحیدُک تقاضہٕ پوٗرٕ کرن وول بنہِ، تٔمِس خٲطرٕ چھِ یِم سٲری انعامات۔ رۄبس منٛگو، رۄب دِیِن اَسہِ بوزنہٕ پتہٕ عمل کرنُک توفیق۔ وآخر دعوانا أن الحمد لله رب العالمين۔ السلام عليكم ورحمة الله وبركاته۔